اسلام علیکم ورحمۃ اللہ زمیندار بھائیو، آز کرو أسۍ کتھ یُس زن سانٮ۪ن باغن منٛز کینٛہہ بیمارِ چھِ گژھان، یتھ منٛز خاص کر سٲنۍ سکیپ چھِ یا سٲنۍ آلٹرنیریا چھِ، یِم چھِ زٕ تِم بیمارِ یِم زن اکثر سانٮ۪ن زمیٖندار بایَن پریشان چھِ کران. چوٗنٛکہِ وٕنکیٚنس چھُ ٹایم تقریٖباً جُلے ہیوٚتُن واتُن، جُلے پتہٕ یۄس اسہِ ساروی کھۄتہٕ زیادٕ پرابلم پننٮ۪ن باغن منٛز چھِ آسان، خصوٗصن تِمن علاقن منٛز یِمن علاقن منٛز گرم چھُ آسان، سۄ پرابلم چھِ گٔے اسہِ یتھ أسۍ ونان چھِ آلٹرنیریا لیپ بلاچ. یُس یہِ آلٹرنیریا سِمٹم چھِ، اتھ چھِ أسۍ کٲشِر پٲٹھۍ ونان ترامہٕ داغ. ترامہٕ داغ چھِ آسان سٲنِس کُلِس پٮ۪ٹھ، سٲنِس یِم زن ژوٗنٛٹھۍ کُلۍ چھِ اتھ پنہٕ ؤتھرن پٮ۪ٹھ چھِ مُختلِف قٕسمٕچ ترامہٕ داغ آسان. عموٗمن چھِ سٲنۍ زٔمیٖندار بٲے وٕچھان یُتھُے ژوٗنٛٹھۍ چھُ بنان تقریٖباً مے یس منٛز، چھُ مے جوٗنس منٛز چھِ اکثر وٕچھان زٔمیٖندار بٲے چھِ اکثر فون تہِ اسہِ کران کہِ اسہِ سانٮ۪ن باغن منٛز آو ترامہٕ داغ. ییٚلہِ أسۍ وٕچھان چھِ سُہ چھُنہٕ ترامہٕ داغ آسان کینٛہہ، تِم چھِ بِلکُل تِتھی ہی آسان تھوڑا داغ یِمن أسۍ ایپٕل موزِک وایرس چھِ ونان. ایپٕل موزِک وایرسس تہِ چھِ اکھ لیدٕر شیٹھ آسان، تتھ سۭتۍ سۭتۍ چھِ بیٚیہِ ایپٕل موزِک وایرس کینٛہہ داغ یِم زن بِلکُل ترامہٕ داغ ہی پٲٹھۍ چھِ آسان. تِم چھِ یِم چھِ گۄڈنیتھٕے مے پٮ۪ٹھٕے سٹاٹ گژھان، مگر امہِ ساتہٕ چھُنہٕ اسہِ عموٗمن آلٹرنیریا یِوان کینٛہہ. تہٕ یُس زن آلٹرنیریا چھُ یِوان، یہِ چھُ سانٮ۪ن باغن منٛز اکثر یِوان یُس زن وُہ جوٗن پتہٕ چھِنہٕ أسۍ زیادٕ آسان آلٹرنیچ پرابلم. اگر کینٛہہ چھِ تِم تہِ زٔمیٖندار یِمن زن فٔسٹ جوٗن پٮ۪ٹھٕے چھِ ہیٚوان یُن، مگر اکثر زٔمیٖندارن خٲطرٕ چھِ آلٹرنیریا پرابلم 20 جوٗن پتہٕ آسان. أسۍ چھِ وٕچھان یِم زن اسہِ سانہِ کٔشیٖر منٛز تِم علاقہٕ یِم زن گرم علاقہٕ چھِ، مثال کے طور پر اگر أسۍ شُپینٕکۍ علاقہٕ وٕچھو، شُپین کٮ۪ن علاقن منٛز یِم زن بٔنِم علاقہٕ چھِ، تۄرکوانٛگام چھُ، زانہٕ پوٗر سایڈ چھُ یا بیٚیہِ سایڈٕ چھُ یِم زن شیخ پوٗر سایڈ چھُ، یِتھے پٲٹھۍ چھِ پُلوامی علاقن منٛز یِم زن اسہِ بٔنِم علاقہٕ، ٹہاب علاقہٕ چھُ، چکورا علاقہٕ چھُ، لِتر علاقہٕ چھُ، یِم زن گرم چھِ آسان زیادٕ، یِمن علاقن منٛز چھِ آسان زیادٕ چھِ أسۍ عموٗمن وٕچھان آلٹرنیریا چھُ زیادٕ اٹیک یِمن باغن کران. اتھ چھُ وجہ آلٹرنیریاہس چھِ ضروٗرت آسان ٹیمپریچرٕچ، ییٚمہِ ساتہٕ جان ٹیمپریچر آسہِ 7-7 ڈگری ٹیمپریچر چھُ ایوریج آسان، امہِ ساتہٕ چھُ یہِ آلٹرنیریا سانٮ۪ن باغن منٛز واریاہ زیادٕ حملہٕ کران. آلٹرنیریا یِتھ پٲٹھۍ عموٗمن سکیبس چھِ آسان کم ٹیمپریچر ضروٗرت، مگر آلٹرنیریا چھِ آسان ٹیمپریچر زیادٕ ضروٗرت، توے چھِ أسۍ وٕچھان یہِ آلٹرنیریا پرابلم چھِ سانٮ۪ن باغن منٛز عموٗمن گژھان تمہِ ساتہٕ ییٚمہِ ساتہٕ تاپھ چھُ آسان، ییٚمہِ ساتہٕ گرم چھُ آسان زیادٕ. آلٹرنیریاہس تہٕ سکیبس منٛز چھُ اکھ اہم فرق اکھ، یُس زن سون سکیب چھُ، اگر سکیب اِنفیکشن آز چھِ گژھان، اتھ چھُ کُنہِ ساتہٕ 10-15 دۄہ تہِ لگان نٮ۪بر نیرنس. سکیب چھُ آسان أنٛدٕرۍ کُلِس منٛز پکان، ژوٗنٛٹھِس منٛز پکان، پنہٕ ؤتھرس منٛز پکان، مگر یہِ چھُ نٮ۪بر نیران. امِکۍ سِمٹم چھِ یِم زن أسۍ وٕچھان چھِ، کرٛہِنۍ داغ چھِ، تِم کرٛہِنۍ داغ چھِ پتہٕ 18 دۄہ 19 دۄہ تہِ ہیٚکان نیٖرِتھ، مگر اتھ مُقابل اگر آلٹرنیریا آز گژھِ گرمس منٛز، یہِ چھُ ہیٚکان 48 گنٹن منٛز نٮ۪بر نیٖرِتھ. گوٚو یُس یہِ کتھ، یہِ چھِ واریاہ اِمپاٹنٹ، امہِ سۭتۍ چھِ فرق یی امی، ییٚمہِ ساتہٕ زٔمیٖندار بٲیِس یہِ چیٖز پتہ لگہِ کہِ آلٹرنیریا چھِ واریاہ زیادٕ تیز پکان کُلِس منٛز، سکیبس چھِ لگان زیادٕ ٹایم نٮ۪بر نیرنس، امہِ چیٖز چھُ امہِ کتھِ سۭتۍ چھُ زٔمیٖندار بٲیِس یہِ فِکرِ تران، اگر سکیب گژھِ تہِ أسۍ ہٮ۪کو سکیب گژھنہٕ پتہٕ تہِ، اِنفیکشن گژھنہٕ پتہٕ تہِ ہٮ۪کو أسۍ امہِ خٲطرٕ دوا کٔرِتھ. مگر ییٚمہِ ساتہٕ آلٹرنیریا اگر 3-4 دۄہن اگر لگاتار روٗد چھُ پیٚوان، اور امہِ پتہٕ اگر أسۍ دوا چھِ کران، سُہ دوا چھُنہٕ کارگر، سُہ دوا چھُنہٕ اثر کران اتھ آلٹرنیریاہس کِہیٖنۍ، تِکیازِ سُہ چھُ آسان أنٛدرٕ بنیومُت، تِم چھِ أنٛدرٕ آسان پنٕنۍ کٲم کٔرمٕژ. ییٚلہِ أسۍ یورٕ پتہٕ دوا چھِ چھکان، اکثر چھِ أسۍ وٕچھان اورٕ چھِ اسہِ نیران زیادٕ بیمٲرۍ، پتہٕ چھِ ونان زٔمیٖندار ظٲہر کِنۍ ہسا ٲس أتھۍ دوہس منٛز بیمٲرۍ، ییٚلہِ زن یہِ چھنہٕ ٹھیٖک کتھ کینٛہہ. کتھ چھِ یہِ حقیٖقت کہِ آلٹرنیریا چھِ پکان واریاہ تیز، اس لیے چھُ اورٕ ییٚلہِ أسۍ 2-4 دۄہ اوس روٗد تہٕ آلٹرنیریا چھِ اورٕ نیران. تِم علاقہٕ یِمن علاقن منٛز یہِ آلٹرنیریاہٕچ پرابلم واریاہ زیادٕ چھِ، تِمن ونہٕ بہٕ یہِ کتھ کہِ تۄہہِ چھُ یُس زن پننِس باغس منٛز چھُ، گۄڈٕنیس اہم چیٖز چھُ یہِ کہِ سٲنۍ باغ چھِ، یہِ گژھِ آسُن، اتھ گژھِ مضبوٗطی آسٕنۍ، سانٮ۪ن باغن منٛز گژھِ اتھ گژھِ یُس زٔمیٖن چھِ، سۄ زٔمیٖن گژھِ واریاہ اصل آسٕنۍ، اتھ زٔمیٖنس منٛز گژھِ نہٕ کٔمی کُنہِ تہِ نیوٗٹرنٹٕچ آسٕنۍ کِہیٖنۍ. امہِ خٲطرٕ چھُ ضروٗری سانٮ۪ن باغن باغوان بایَن یِمن پزِ پننہِ زٔمیٖنس منٛز اصل کمپوسٹ، یِم زن سڑیومُت گرٕ پش چھُ آسان، یہِ پزِ زیادٕ استعمال کرُن، تاکہِ یُس زن یہِ سڑیومُت گرٕ پش چھُ آسان، یہِ چھُ وارٕ وارٕ یِم زن جُز ضروٗرت چھِ آسان اتھ کُلِس، تِم چھِ وارٕ وارٕ یہِ زٔمیٖنس منٛز ترٛاوان. بیٚیہِ چھِ امہِ سڑیمتہِ گرٕ پش سۭتۍ چھِ یہِ زٔمیٖن واریاہ اصل تہِ بنان، یہِ چھِ ہیٚکان اصل پٲٹھۍ مویسچر نمی پننِس پانس منٛز، مطلب اتھ پننِس زٔمیٖنس منٛز رٔٹِتھ، تاکہِ اتھ چھنہٕ اتھ کُلِس یِمن جُزن ہِنٛز، یِمن نیوٗٹرن ہِنٛز کمی محسوٗس گژھان کینٛہہ.
تہٕ یہِ چھِ گۄڈنِچ کٲم یُس زَن زٔمیٖندار. بیٚیہِ چھِ دوٚیِم کٲم, زٔمیٖندار بایَن پَزِ خصوٗصاً تِم علاقہٕ یِم زَن ٲبی علاقہٕ ٲسۍ یِمَن پَزِ لٲزمَن پنٛنٮ۪ن یِمَن باغَن تھوڑا پی ایچ اَمیُک چَک کَرُن. کُنہِ ساتہٕ چھِ یہِ تہِ آسان کہِ اَتھ پی ایچ آسہِ ہیوٚر بۄن, اَمہِ سۭتۍ چھِ گژھان کینٛہہ نیوٗٹرٛنٛٹ تِم چھِنہٕ اٮ۪ویلیبٕل روزان, تِم چھِنہٕ اَتھ کُلِس خٲطرٕ آسان یہِ ہَسا یہِ تیار کینٛہہ, تِم چھِنہٕ ہٮ۪کان کُل تِمَن تَمہِ ساتہٕ یہِ ہَسا یہِ جذبہٕ کٔرِتھ تِم تَمہِ ساتہٕ یہِ ہَسا یہِ اَندَر پانَس نِتھ کینٛہہ. اِسلیے چھِ یہِ اَہم کَتھ سانٮ۪ن زٔمیٖندار بایَن خٲطرٕ. بیٛاکھ کَتھ چھِ, ییٚمِس زٔمیٖندار بٲیِس پَتہ چھِ کہِ مےٚ چھِ ہِسٹرٛی آلٹِنیریِچ, مےٚ چھِ لگاتار چھِ مےٚ آلٹِنیریا یِوان میٛٲنِس باغَس منٛز, أمِس چھِ ضٔروٗری کہِ یِتھ پٲٹھۍ أسۍ عموٗمَن سِکیب خٲطرٕ چھِ مارچہِ پٮ۪ٹھٕے لاگان دَوا رِگیوٗلَر کَرٕنۍ, یِتھَے پٲٹھۍ چھِ أمِس جوٗن پَتہٕ تہِ چھِ أمِس لگاتار یِتھ پٲٹھۍ دَوا کَرٕنۍ. سُہ چھُ اَکھ ذٔریعہٕ پَتہٕ ٹایملی آسان یُس یہِ ہیٚکہِ کٔرِتھ, یُس یہِ ییٚمہِ سۭتۍ یہِ پَنُن باغ ہیٚکہِ پنٛنہِ اَمہِ آلٹِنیریا سۭتۍ بَچٲوِتھ. بہٕ وَنہٕ تۄہہِ پنٛنہِ لاسٹ ؤری تجرُبہٕ. لاسٹ ؤری پیوٚو 2018 منٛز 18 جوٗن پیوٚو روٗد, پَتہٕ پیوٚو 29 جوٗن تہِ روٗد, 1 جُلَے, 2 جُلَے, 3 جُلَے تہِ اوس روٗد پٮ۪وان, اور پَتہٕ وٕچھو تۄہہِ واریاہ زیادٕ پرٛابلِم گٔے آلٹِنیریِہِچ. بیٚیہِ یُس زَن بیٛاکھ تہِ اَکھ بُخار چھُ, تَمہِ وِزِ گٔے واریاہ زیادٕ پرٛابلِم. مگر اَسہِ کٔرۍ سٔروے واریاہَن جایَن, واریاہَن شُپیَن کٮ۪ن, کۄلگامہِ کٮ۪ن, پُلوامہِ کٮ۪ن علاقَن منٛز گٔے أسۍ, اَسہِ وٕچھ تِمَن یِمو باغ والیو 18 جوٗن برونٛہہ 18 جوٗن کِس پٔتمِس ہَفتَس منٛز یِمو دَوا کٔرمٕتۍ ٲسۍ, عموٗمَن وٕچھ اَسہِ اَکثر جایَن تِم زَن باغہٕ وٲلۍ چھِ تِم روٗدۍ سیف, تِمَن باغَن ٲس نہٕ زیادٕ پرٛابلِم, تِمَن اوس بِلکُل اوس نہٕ تِمَن آلٹِنیریا کِہیٖنۍ. کیٛازِ ییٚمہِ ساتہٕ ییٖتِس ٹایمَس روٗد پیٚیہِ, ییٚمہِ ساتہٕ 3-4 دۄہَن لگاتار روٗد پیٚیہِ, آلٹِنیریا چھِ پھٔہلان واریاہ زیادٕ. اِسلیے چھِ ضٔروٗری أکِس گرٛورَس أمِس چھُ اَمہِ برونٛہہ دَوا کَرُن. وۄنۍ چھِ سوال, اَکثر چھِ زٔمیٖندار پِرٛژھان أسۍ کُس حظ دَوا کَرَن. بہٕ چھُس تۄہہِ وَنان, سٲنِس یُس زَن سُپرے شیڈوٗل چھُ, سُپرے شیڈوٗلَس منٛز یِم تہِ دَوا, یِم تہِ کَنٹیکٹ دَوا یا یِم تہِ سِسٹَمِک دَوا چھِ, اگر تُہۍ تِم دَوا کٔرِو اَمہِ مطلب رُدٕ برونٛہہ, کیٛازِ یہِ گژھِ یاد تھاوُن سٲنِس زٔمیٖندار بٲیِس چھِ یہِ ضٔروٗری سَمجھُن کہِ یُس زَن اَسہِ یہِ بٮ۪مٲرۍ چھِ سانٮ۪ن باغَن منٛز یِوان, چاہے سُہ سِکیب چھِ, چاہے سُہ آلٹِنیرا چھِ, یوٚتانۍ سون پَن یُس زَن چھُ سانہِ باغُک پَن, سانہِ ژوٗنٛٹھیُک پَن, یوٚتانۍ یہِ اوٚدُر یہِ ہَسا یہِ روزِ کینٛہہ, توٚتانۍ چھُنہٕ پاسِبٕل, نہ ہیٚکہِ سِکیب یِتھ, نہ ہیٚکہِ آلٹِنیریا یِتھ. سِکیبَس چھِ آسان زیادٕ واریاہَس ٹایمَس گژھِ پَنُن اوٚدُر روزُن, مگر آلٹِنیریا سُہ چھُ کَم اَز کَم 5.5 گَنٹَن گژھِ اَتھ تہِ پَنُن اوٚدُر روزُن. 5.5 گَنٹَن ہیٚکہِ تیٚلہِ پَنُن اوٚدُر روٗزِتھ ییٚمہِ ساتہٕ اَتھ پَنَس پٮ۪ٹھٕ روٗد پیٚیہِ, ییٚمہِ ساتہٕ واریاہَس روٗد چھُ پٮ۪وان تیٚلہِ چھُ پَن ہٮ۪کان روٗزِتھ. پَتہٕ ییٚلہِ 2-4 دۄہ روٗد پیٚیہِ, یِم زَن یِم آلٹِنیریا چھِ جراثیٖم آسان, یِم یُس لَو چھُ آسان, یہِ چھُ پھٔہلان واریاہ, اور یہِ چھُ واریاہ سایکٕل اَمِکۍ گژھان, اور یہِ چھُ واریاہ تَبٲہی مَچاوان. تہٕ اِسلیے چھُ یہِ زٔمیٖندار بٲیِس خٲطرٕ یہِ ضٔروٗری کہِ اَمہِ رُدٕ برونٛہہ پَزِ أمِس پنٛنِس اَتھ باغَس منٛز کانٛہہ تہِ دَوا کَرُن. البتہ چھِ کینٛہہ دَوا مطلب یِم زَن وۄنۍ زیادٕ پرٛابلِم آسہِ, اگر سُہ تھوڑا شیڈوٗل یہِ بَنایہِ, یِم زَن کینٛہہ سِسٹَمِک دَوا چھِ, اَتھ سِسٹَمِک دَوہَس منٛز چھُ کینٛہہ دَوا تِم یِم زَن یہِ ہَسا یہِ زیادٕ کارگر چھِ, مثلاً ٹرٛاے فلاکسٹِرٛپِن پٕلَس ٹِپِکنوزول چھُ دَوا, یِتھَے پٲٹھۍ ڈایفِنِکنوزول چھُ, یا فِلِسِلِزول چھُ, یا یُس زَن أسۍ یہِ ہَسا یہِ میٹرِن پٕلَس پیروکلوسٹروبِن چھِ, یِم چھِ تِم دَوا یِم زَن اَتھ آلٹِنیریا بَچاونَس منٛز. بہٕ چھُس بار بار یہِ کَتھ وَنان, ییٚمہِ ساتہٕ رُدٕ پَتہٕ دَوا کَرُن چھُنہٕ آسان آلٹِنیریا خٲطرٕ زیادٕ ٹھیٖک کینٛہہ, رُدٕ برونٛہہ چھُ آسان ہمیشہٕ. سِکیب ہٮ۪کو رُدٕ پَتہٕ تہِ دَوا کٔرِتھ, مگر آلٹِنیریاہَس ہٮ۪کو نہٕ رُدٕ یہِ ہَسا یہِ پَتہٕ دَوا عموٗمَن کٔرِتھ اگر 2-3 دۄہَن روٗد پیٚیہِ, کیٛازِ 2-3 دۄہَن منٛز چھُ آسان پانَے آمُت یہِ. بیٚیہِ چھِ بیٛاکھ اَکھ کَتھ, عموٗمَن چھِ یۄس ییٚمہِ ساتہٕ گرم چھُ گژھان, اور اَتھ جُلَیَس منٛز یا اَگستَس منٛز ییٚمہِ ساتہٕ روٗد چھُ پٮ۪ٹھ پٮ۪وان, اَکثر چھِ سٲنۍ باغَن چھُ بُخارات تہِ گژھان. اَکثر چھُ آمُت وٕچھنہٕ یُس یہِ آلٹِنیریا چھُ یا بُخارات چھِ, یِم چھِ اَکثر آسان مطلب یِم چھِ دۄشوٕنی چھِ سیم اٮ۪نوارمٮ۪نٛٹ ضوٚرَتھ. بُخار تہِ چھُ گژھان تیٚلہِ ییٚلہِ تاو گرم آسہِ صحیح اور أتھۍ گرمَس منٛز پیٚیہِ روٗد. آلٹِنیریا چھِ گژھان تَمے ساتہٕ ییٚمہِ ساتہٕ بُخار چھُ گژھان, ییٚمہِ ساتہٕ گرم آسہِ اور اَمہِ ساتہٕ آسہِ أتھۍ منٛز پیٚیہِ روٗد, اَمے ساتہٕ چھُ آلٹِنیریا تہِ گژھان. تہٕ یُس یہِ بُخارٕکۍ سِمٹَم چھِ الگ, اور یُس آلٹِنیریاہٕکۍ سِمٹَم یُس زَن اَمِکۍ چھِ آسان کُلِس پٮ۪ٹھ, پَنَس پٮ۪ٹھ داغ, تِم چھِ آسان بِلکُل گول داغ, لۄکٕٹۍ ترٛامہٕ داغ چھِ آسان, اور بُخار چھِ بٔڑۍ آسان. یہِ چھِ سیوٚد دوٗرِ تَران فِکرِ یَتھ پَنہٕ ؤتھرَس چھُ اَکثر, ییٚمہِ ساتہٕ أسۍ سُہ آب چھُ گرماوان, آب گرماونہٕ سۭتۍ ییٚمہِ ساتہٕ سُہ بَہہ چھُ گژھان, زَن چھُ آسان تَمہِ بَہہ سۭتۍ اَتھٕ سٲنِس پَنہٕ ؤتھرَس دوٚدمُتُے آسان, تَتھ چھِ أسۍ وَنان بُخار. سُہ چھُ بُخار چھُ الگ چیٖز اور آلٹِنیر چھُ الگ چیٖز. بیٚیہِ چھِ ییٚمہِ ساتہٕ اگر سانٮ۪ن باغَن منٛز مایٹہِ ہِنٛز زیادٕ پرٛابلِم آسہِ, ییٚلہِ مایِٹ زیادٕ آسہِ اَتھ منٛز تہِ چھِ آسان چانسٕز زیادٕ آلٹِنیر گِنٛدنہِ, تِکیٛازِ یہِ مایِٹ کیوٚم چھُ اَتھ سٲنِس کُلِس کینٛہہ زخم دِوان, اور پَتہٕ چھُ آلٹِنیریا خٲطرٕ واریاہ آسان گژھان. یہِ آلٹِنیریا چھُ ہٮ۪کان پَتہٕ اَتھ یہِ ہَسا یہِ آرام سان اَتھ پَنَس حملہٕ کٔرِتھ, اور اَمہِ ساتہٕ چھِ یہِ اَکھ کَمبِنیشَن بَناوان ییٚمہِ سۭتۍ زیادٕ اَتھ نۄقصان واتان چھُ. یِتھَے پٲٹھۍ چھُ آلٹِنیریا زیادٕ کُنہِ ساتہٕ ییٚمہِ ساتہٕ گۄڈنٮ۪تھ سٹیج چھُ آسان جوٗنَس منٛز, اَکثر وٕچھِو تُہۍ جوٗن اٮ۪نڈِنٛگ جوٗن پَتہٕ یا جُلَیَس منٛز چھُ گۄڈنٮ۪تھ لٔٹِس پٮ۪ٹھ چھُ یہِ داغ پٮ۪وان, اور سُہ باقٕے پَن چھُ سُہ چھُ کُنہِ ساتہٕ سبزی آسان اور چھُ ؤسۍ پٮ۪وان. اَمہِ ساتہٕ تہِ چھُ یہِ آسان عموٗمَن یہِ آمُت وٕچھنہٕ, یہِ داغ چھُ اَتھ آسان زیادٕ, کیٛازِ لوٚٹِس منٛز چھِ زیادٕ آسان آلٹِنیریا گژھان
گژھنُک خطرٕ. تَوَے چھِ أسۍ وٕچھان باغن منٛز یہِ پَن چھُ پیٚوان ؤسۍ، یہِ چھِ سبزی آسان، مگر اَتھ پٮ۪ٹھ چھِ آسان لٔٹِس پٮ۪ٹھ داغ. بیٚیہِ تہِ چھِ واریاہ چیٖز یَتھ سٲنِس ییٚمہِ ساتہٕ گرم چھُ گژھان، اَتھ گرمَس منٛز چھِ بیٚیہِ تہِ کینٛہہ اَسہِ مَسلہٕ گژھان ییٚمہِ سۭتۍ أسۍ پَن لیوٚدُر چھُ گژھان. تَمیُک اَکھ وجہ وٕچھ مےٚ، واریاہ لُکھ چھِ تھوڑا یُس زَن أسۍ سَمَر سُپرے اویِل چھِ تَتھ چھِ کَنسَنٹریشَن یۄس رِکَمنٛڈ سانہِ زَرٲعی یونیورسٹی چھِ کٔرمٕژ چھِ تَمہِ کھۄتہٕ زیادٕ چھِ تِم اَتھ چھَکان، اور تَمہِ سۭتۍ تہِ چھِ یہِ پَن لیوٚدرَن مطلب یہِ چھُ لیوٚدرَن. یِتھے پٲٹھۍ چھُ بیٛاکھ مَسلہٕ، اگر اَسہِ چھِ عموٗمَن سٲنۍ زَرٲعی یونیورسٹی چھِ کَران رِکَمنٛڈ کہِ یُس زَن یوٗریا چھُ، یوٗریاہَس گژھن 2-3 ڈوز کَرٕنۍ. اَکھ یوٗریا ڈوز گژھِ جوٗنَس منٛز ترٛاوُن. زٔمیٖندار سٲنۍ چھِ تِم چھِ اکثر ترٛاوان یوٗریا مارچَس منٛز اور اَمہِ پَتہٕ چھِنہٕ ترٛاوان کِہیٖنۍ، تہٕ نٔتیٖجہِ چھُنہٕ نیران یہِ یوٗریا چھُنہٕ آسان زٔمیٖنَس منٛز جوٗنَس جُلایَس تانۍ کِہیٖنۍ، اور پَتہٕ چھِ أسۍ وٕچھان اَمہِ سۭتۍ تہِ چھِ یہِ پَن لیوٚدرَن. تَمہِ ساتہٕ چھِ زٔمیٖندار بٲیِس یُس زَن بٔنِم پَن چھِ آسان، اگر لٔنٛڈ چھِ لَنجہِ زٕ ساروی کھۄتہٕ بٔنِم پَن چھِ آسان، یِہوٚے پَن چھُ لیوٚدُر آسان، اَتھ چھُنہٕ نہ کانٛہہ داغ آسان لٔٹِس پٮ۪ٹھ، نہ چھِ اَتھ آسان، یہِ چھُ بِلکُل لیوٚدرَن. یہِ چھِ اَمہِ ساتہٕ گژھِ یہِ تَرُن فِکرِ کہِ یہِ یۄس زَن یہِ کٔمی چھِ، یہِ چھےٚ نایٹروجَنٕچ کٔمی، یا ہیٚکہِ بیٚیہِ تہِ کانٛہہ نیوٗٹر مطلب یُس زَن بیٚیہِ تہِ کانٛہہ کٔمی کُنہِ بیٚیہِ کانٛہہ نیوٗٹرٛنٛٹ آسہِ. اَمہِ سۭتۍ تہِ چھِ أسۍ چھِ اَکثر وٕچھان آیرَنٕچ کٔمی چھِ گژھان سانٮ۪ن، مگر آیرَنٕچ کٔمی چھِ عموٗمَن آسان یِم زَن پیٚٹھِم پَن ؤتھٕر آسن، اَتھ چھِ آسان یِم زَن تِم رَگہٕ چھِ آسان پَنَس، رَگہٕ چھِ آسان سَبٕز، اور باقٕے یُس زَن ایریا چھُ آسان تَتھ چھِ آسان یۄس یَلو، یہِ چھِ آسان، یِم چیٖز چھِ آسان نیوٗٹرٛنٛٹ سۭتۍ یِم کٔمی. مگر آلٹرنیٹ چھِ بِلکُل داغ آسان، سُہ آسہِ لٔٹِس پٮ۪ٹھ داغ، سُہ آسہِ پَنَس پٮ۪ٹھ داغ، اور اَمہِ پَتہٕ مگر سُہ اَکثر پرٛابلِم چھِ اَسہِ سانٮ۪ن باغَن منٛز آلٹرنیٹ آسان یا بُخارات آسان. اِسلیے چھِ سانٮ۪ن زٔمیٖندار بایَن چھُس بہٕ یِہے گُزٲرِش کَران، اگر تۄہہِ رِکاڈ چھو، ہِسٹرٛی چھو آلٹرنیٹ پَنٕنٮ۪ن باغَن منٛز، تُہٕنٛدِ خٲطرٕ چھِ لٲزِم تۄہہِ گژھِ بَڑٕ ہُشیار روزُن. آزکَل چھِ سٲنۍ ویدَر ایڈوایزری چھِ یِوان، آزکَل چھِ برونٛہٕے یِوان وَننہٕ فَلٲنۍ ڈیٹَس پٮ۪ٹھ پیٚیہِ دۄہَس روٗد، دۄن دۄہَن روٗد، اور زٔمیٖندار بوے چھُ ییٚمِس یِہٕنٛدِ خٲطرٕ یہِ زٔمیٖن مطلب باغ چھُ لایولیہُڈُک زِندگی ہُنٛد مَسلہٕ، تٔمِس چھِ لٲزمَن یوٗتاہ اَپڈیٹ روزُن کہِ تٔمِس پَزِ برونٛہٕے گژھِ تٔمِس معلوٗم گژھُن کہِ کَمہِ ساتہٕ پیٚیہِ روٗد، اور اَمہِ روٗدٕ برونٛہہ چھِ کوٗشِش کَرٕنۍ أمِس کانٛہہ تہِ دَوا یُس زَن سٲنِس شیڈوٗلَس منٛز رِکَمنٛڈ چھُ آمُت کَرنہٕ، سُہ پَزِ أمِس یہِ ہَسا اَتھ منٛز کَرُن. اَمہِ وَرٲے چھُنہٕ بیٚیہِ کانٛہہ چارٕ اَتہِ، وقتی طور چھُنہٕ آسان، یہِ چھُ وقتی طور ساروی کھۄتہٕ بیٚسٹ یِہے کہِ أسۍ تھاوو برونٛہٕے پَنُن یِم زَن باغ چھِ یِم تھاووکھ أسۍ سِکیور کٔرِتھ، تاکہِ آلٹرنیٹ ہیٚکہِ نہٕ اَتھ منٛز اَٹیک کٔرِتھ کینٛہہ.